दे रहा था बेवन बस ए ये क्या भाया बस कमाई की मेवी खाद काश करे चाहिए ना करें काश करी ना नादिनी शम त्रावी मेचंस परखे शम करने मत इसके पेट ये ची खाद बाकर आए से तेजी खाद त्राव जमीनस हाँ काशकार भाई पन्नी मेचंस टेस्ट अन्ना पन्नी जिलस मंस नजदीकी सॉइल टेस्टिंग लेबोरेटरी मंस करने वित तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की विचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरन ही मुकवी आंसर नजरअंदाज गसन खाद तो आर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायु जमीन जरखेज पैदावरियत बढ़ायु लागत करियो कम तो मलल विदेशी जर मुबादल बचावनस में करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फरहम करान छ मिसाले यूरिया या नीम रलाय से तो करियो वतरन पेट यूरियो छिड़काव ए वाह जुक बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्त कायम موزز ناظرین السلام علیکم کرشی درشن یعنی زرعی منظر نام ہیت چیز تہندس خدمتس من حاضر دوستو کشیر من ونکس واس اکس رقبس پہ سبزن ہن کاشت کرنے سبزن زر قسم آسان اخ قسم گو وتردار سبزی بیا گو اس زمین تل حاصل کران مثلاً یت من گازر موج یا گوگج گوگج سو اخ سبزی یو زن یہ پسند کرنے عام طور یہ اکثر و بیشتر یہ سبزی استعمال کران زمیندار یم وقت یہ وپداوان گوگج ات بازرس من جان منگ ات روپیہ دہ تہ جان حاصل سپدان اچھا گوگج متعلق اخبن سیگمنٹ تیار کورمت ولیو پروگرام کس ابتدا من وچو یہ سیگمنٹ ماہرن تو تاریخ دانن ہند ونن چھ انسانس ووت چورو ساسو وریو پیٹھ گوگج وپداوان وٹامن سی کیلشیم پوٹاشیم تو کاربوہائیڈریٹ ست برت یہ سبزی چھے کمزور زمینس مز تہ وپدان ات مز چھے کم مقدارس مز کیلوری آسان اما پوز باقی مقوی غذا عنصر چھے ات مز غلب پوٹ موجود آسان باقی سبزی تہ خاص پوٹ مول سبزین ہند پوٹ چھے گوگج وپداونے باپت تہ زمین تیار کرنے یوان گوگج ہند باپت تیار کرنے ین والس زمینس چھے مناسب مقدارس مز پہت کھاد بیتر تراونے یوان یہ زمین گھ پور پہ واین یون یت یہ یل روز تو زمینس تل کھسن واجن گوگج جان پہ پوچھ گرکلی استعمال علاوہ گوگج بازر گڑت تہ کملس آمدنی ہند اخ وسیلہ بنان سنی کن رن علاوہ کمل بائی پن چاروائن تو خاص پہ دود دن واجن گوون تو گوگج کھان یم کن دود دن تہن صلاحیت ہران واریہ لوگ چھ گوگج ہوکھنوت تم ضرورت وز استعمال کران گوگجن ہند خاطر زمین ییچ یل تو نرم آسی تیوت چھ پیداوار تہ زیادہ میلان امہ علاوہ چھ مناسب کھاد تہ پہ استعمال کرنس سیت تہ گوگجن ہند پیداوار ہران کشیر ہز وادی مز چھ گوگج بیول عام پاٹ جولائی تہ اگست کس ریتس مز ولن یوان تہ ہردس مز چھ یہ سبزی تیار گژھان تحقیق تل ننیومت زرگاہ زن گوگج واریہن تکلیفن دوا تاہم گھن ہائپو تھائرائڈ بیماری ہند شکار لوگ گوگج نیجی کھین تکیاز یہ تھائرائڈ گلینڈ کم کرنے صلاحیت متاثر کران کی آیورویدک ڈاکٹر سین چی بیماری تو ہتک دد بلراؤن موقع مریضن گوگج استعمال کر مشورہ دان گوگج یم زن سان غذہ اخ اہم جز گھن مناسب پہ وپداؤن ان ود کالس مز گوگج ماز دالن تو دم سن استعمال کرت سن مزہ ہران تو ستی پن جسمانی تندرستی یقینی بناوان ضرورت یم کت سن تو سبزین ہند شعبس مز خود کفالت تراؤن موقع پزن اس زیادہ کھت زیادہ گوگج نوراؤن تو وپداؤن یت پز پ خوش تو خوشحال روز کیا کر بکر اہن سا اچھا بدرا سا اچھا ٹھیک کس سو آسان کت کر
کسان کال سینٹر مہرس نش زمیندری متعلق صلاح مشورہ رٹان صبح راتس تہ کسان کال سینٹر صبح شی پہ رات سن دہن بجن تام یل روزان آتوار اہن بی ورس ترہ ہاتھ پانچ ہٹ دہ یل روزان تو فون ایسا بالکل بہر ہت کسان کال سینٹر خدمت مفت مگر ٹھیک ہے سوری کی پرچان میں باس بدلے کیا تھا کاشکار بھائی کر زمینداری متعلق مسلن ہند پنہ زبان من پھل پھور چار کر خطر درست بھارتس من کن فون پہ قومی ہیلپ لائن نمبر اک اٹھ صفر صفر اک اٹھ صفر اک پانچ پانچ اکس پہ رابطہ قائم کاشکار ہند دوست کسان کال سینٹر ناظرین میو صنعت تہ ونکس سانہ کشیر مز ترقی ہز وتہ پہ گامزن ونکس سن میو باغ خالی مگر مہر ونان کہ ونکس خاص زون دین میو باغن کن تاکہ ان وول یوزن موسم آس ات من سپد اس معیری میو حاصل خاص پاٹ ونکس اس باغن ہن صفائی یقینی بناون اس پن زالن ات کٹائی کرن ات میو کلس پتہ بیمار دار لنج زالنہ تو باقی کیا احتیاط ونکس ورتاؤن امی زانکاری دان ڈاکٹر سائمہ حمید یم زن ہارٹیکلچر ڈیولپمنٹ آفیسر شالیمار ولی وچو یم کیا ونان میو باغ ٹھیک تھو خطر گک چیز کہ میو باغ گھن صاف شفاف آن اگر اس پن میو باغ صاف شفاف تھو اس ہکو لگ بھگ پنژہ پرسنٹ بیمار نش پن باغ محفوظ کرت ونکس وچو تھی کلین پان وسان تو ہر کھانا باغ اس میو باغ سہ پان ست برت ات پہ گڈنتھ سان زمیندار بائن یہ صاف صفائی ہند واریا خیال تھون اس زن کلین اند ان پن اکس جائیں جمع کرن جمع کرت یہ اتنس یہ زالون کہین تین یہ نیون پنس باغس نبر کن جائیں کھل مدانس من تو تتن ثن زلت کاز کہ اس یہ پن اس بیمار ہند انفیکشن آسان لو آسان امک ٹھول آسان بیمار کمین ہند تم ساری ات پنس من تو اگر اس یہ پن تھو اتھے کن یہ بیمار روز برابر اتھے کن نوس ورس تام سنس باغس من اس لیے ضروری یہ پان تلن یہ نن دور کن جائیں تو یہ ثن اتن ڈسٹرائے کرت تو یتھے یہ زن یتھے اس زالو یہ پان تو یہ سوری انفیکشن زن یہ زن امک لو آسان لو بیمار ہند ٹھول آسان کیم کریل آسان یہ گھن سری ختم دوم چیز ونکس پروننگ ہند سیزن ونکس باغن کٹائی چلان ام سات پہ زمیندار بائن یم چیز خیال تاؤن کہ اس باغس من کھانا لنڈ ددرے مز لنڈ سو ثن ثٹت یا باغس من تم تل یم زن بیمار لجم لنجن پہ تم بیمار دار لنج گڈنتھ ثن ثٹت تو یتھے تم ژٹن تو تم کر اتھے کن جمع الگ کن باغس من تھن کہین تین تم نن کن کھل مدانس من تو تم ثن زلت یتھے تم لنج زالن تو تم سو ہوں انفیکشن سوری تہد ختم گھت تم پہ وچو تم تن میو ساروی باغ والو ونکس وولمت اسم دھیان آسان زیادہ ات فریش میوس کن اس پوس دے سو والان باقیس کلس کن دھیان دان کہین تین تھی وچو چاہے سہ دچھ ہند باغ آ ٹونٹ باغ آ کھانا تیوا آس تہ ہوتمت دان کلس پہ سہ تی لٹکت یوت کال زن نو وری تاتان اس یہ ہوتمت میو یہ مین سورس آف انفیکشن ات من کریم کیل بالکل اتھے کنت تو ان پہ باغ والن چاہے سہ دچھ باغ دچ باغس من دچھ گرن اتھے کن لٹکے تم زن ہتمت ان پن امس جیڑی تم ونکس اگر نی تم سات ولمت کہین تین یہ ہوتمت میو سوری جمع کرن یا دچھ گرن زن ہتمت تم والن تو تم ثن کن دوبس من زمینس اندر اس زن یہ انفیکشن یہ گھس پور پاٹھ ختم اتھے کن پروننگ یت کن مون پروننگ ہز لنچ زن بیمار دار لنچ باغس من کن دور نین تو تتن ثن زلت بیچ سن باغ ول حضرات اخ غلطی یہ کران کہ یوزن کلین ہند پان چھ آسان تو یہ چھ دیوان یہ مویشین یتھے یہ مویشین چھ دیوان یمن گاو گپنن چھ دیوان کٹن چھ دیوان تو یہ چھ گسان کم یوس انفیکشن چھ ات پانس مز آسان یہ چھ گسان امسی مویشیس اندر جمع یتھے پت یہ مویشی چھ کران کم یم کٹ گپن چھ آسان باغن ہندن مز یہ انفیکشن چھ واپس یوان ہندس باغس یمن چھ آسان امیک خیال کہین تین یم چھ ونان اس تول پان اس دیت سہ مویشین یہ سا موکلو اتھے کنت مگر یم چھ بڑ بار غلطی کران اس یہ انفیکشن واپس ان پنس باغس من تو ان امیک فائدہ یوان کہین تین اس لیے پہ سان باغ والین حضرات ان کتن ہند واریا خیال تھاون ان پہ یہ کن مے وون کہ یہ پن صحیح طریقہ استعمال کرن یہ باغسی من زالن کہین تین یہ باغس نبر نن یا پروننگ ہز لنج تہ واپس نین باغس نبر تو کن جائیں ثن زلت اتھے کن باقی کل آسان زن اند اند اتھ باغس من کل لگوت چاہے تم ککر کل فریس کل اکثر وچو تھی باغ ول
فینسی أند أند دِوان اَتھ باغس أند أند دِوان یِم کُلۍ یُس نہٕ زَن صحیح پرٛیکٹِس چھےٚ کِہیٖنۍ تہِ نہٕ کیٛازِکہِ اَمہِ سۭتۍ چھِ واریاہ یِمن مُضِر اثرات گژھان باغس گۄڈنِکُے گوٚو ہوا چھُنہٕ پاس گژھان کِہیٖنۍ تہِ نہٕ دوٚیِم چیٖز یِم زَن یِم چھِ آسان کِکر کُلۍ یا فرٛس کُلۍ اَتھ منٛز چھِ ہَتہٕ بٔدی لَچھ بٔدی کیٚمۍ آسان یِم زَن یِہُنٛد گَرٕ چھُ بَناوان أتۍ رَسٕے أتھۍ کُلِس پٮ۪ٹھ تہٕ یہِ کیٚمۍ اِنفٮ۪کشَن چھُ یِمن أتھۍ باغس منٛز روزان ترٛیِم چیٖز یُس زَن یہِ اَمیُک ژھۄٹھ وۄٹھ چھُ یہِ تہِ چھُ پٮ۪وان اَتھ باغس منٛز تہٕ اَمہِ سۭتۍ چھُ یِہُنٛد باغس نۄقصانٕے گژھان فٲیدٕ چھُنہٕ واتان کِہیٖنۍ تہِ نہٕ یِمن پَزِ وٕنکیٚنَس یِم تہِ اَگرے ییٚتٮ۪ن پاسِبٕل گژھٮ۪کھ یِم کُلۍ تہِ ژھٕنٕنۍ ژٔٹِتھ یا اَگرے چھُنہٕ کانٛہہ حِساب کُلۍ ژَٹنُک تہٕ ایٹ لیٖسٹ اَتھ شاخ تَرٲشی کَرٕنۍ یُتھ زَن اَتھ باغس پوٗرٕ یہِ لایٹ اَژِ ٹھیٖک پٲٹھۍ ہوا اَژِ ٹھیٖک پٲٹھۍ تہٕ یہِ باغ ہیٚکہِ یِمن اَصٕل پٲٹھۍ پَنُن میوٕ دِتھ کَٹٲے ہُنٛد چھُ وٕنکیٚنَس موزوٗن وقت وٕنکیٚنَس ہٮ۪کَن سٲنۍ باغہٕ وٲلۍ کَٹٲے کٔرِتھ باغَن گۄڈنٮ۪تھٕے تِم لَنجہِ ژَٹنہِ یِم زَن بٮ۪مارِ لَل چھےٚ یا یِم دۄدرٲمژٕ لَنجہِ چھےٚ اَمہِ پَتہٕ کَٹٲے کٔرتھٕے زَن یۄس یَتھ تہِ لَنٛگَس یِمو ژوٚٹ ٹَکھ دیُت بوٚڑ لَنٛگ اوس سُہ نہٕ یَلہٕ تھاوُن کِہیٖنۍ تہِ نہٕ اَگرے سُہ یَلہٕ روزِ تہٕ اَمہِ سۭتۍ ہیٚکہِ یِہُنٛد کُل خراب گٔژھِتھ تَتھ باضٲبطہٕ چوبوٗت یا پیسٹ چھُ آز مارکیٹَس منٛز یِوان سُہ پینٛٹ ہَن کَرٕنۍ تہٕ یِم زَن یِم زَخٕم چھِ آسان یِم کَرٕنۍ بنٛد تہٕ اَمہِ سۭتۍ یی یِمَن کُلِس جان فٲیدٕ یہِ ہیٚکہِ برونٛٹھ کُن اَصٕل پٲٹھۍ پٔکِتھ بیٚیہِ یِہوٚے کہِ یِم لَنجہِ وَنجہِ تھاونہِ بِلکُل باغَس نٮ۪بَر تہٕ یِم ژھٕننہِ ڈیسٹرٛاے کٔرِتھ تہٕ باقٕے أنٛدۍ پٔتۍ یُتھُے زَن یہِ پَن وَن بوٚٹُکھ اَتھ گُڑایہِ ہِنٛدۍ کَرٕنۍ اَتھ یَتھ کُلِس اَتھ بِلکُل بیسَن یُس زَن کُلیُک أنٛدۍ أنٛدۍ گیراو چھُ آسان یہِ برابر کٕلیٖن تھاوُن اَتھ نہٕ دیُن کِہیٖنۍ تہٕ اَتھ دیُن ہوا ہٕنٛدۍ تہِ گُڑایہِ ہِنٛدۍ کَرٕنۍ یُس زَن ہوا تہِ آسہِ اَتھ تہٕ اَتھ بِلکُل ایریشَن تھاوٕنۍ بِلکُل صاف شَفاف تھاوُن सबर कर गोलू अभी दाल नहीं गली है तू फिकर ना कर गोलू की अम्मा अब की बार अपनी दाल खूब गलेगी क्या मतलब जी अब की बार NFSM के तहत दाल की पैदावार को बढ़ाने के तरीकों को दिखाने के लिए देश में 1000 क्षेत्र चुने गए हैं जिसमें हमारा इलाका भी आ गया है पर इससे हमें क्या फायदा हमें 5 एकड़ खेती के लिए खाद और कीटनाशक के अलावा बढ़िया बीजों की एक मिनी किट भी मिलेगी इतनी दाल का करेंगे क्या जी अरे भगवान सरकार ने दलहन का समर्थन मूल्य भी खूब बढ़ा दिया है और इनकी खरीद का भी पूरा इंतजाम कर लिया है इससे आमदनी बढ़ेगी और फिर हमारा गोलू अच्छे स्कूल में जाकर के कृषि वैज्ञानिक बनेगा हाँ ناظرین فِشریٖز سیٚکٹَر تہِ چھُ سانہِ کٔشیٖرِ ہُنٛد اَکھ اہم سیٚکٹَر وٕنکیٚنَس چھُ واریاہَن لوٗکَن اَمہِ سیٚکٹَر پٮ۪ٹھ روزگار حٲصِل سَپدان مُختٔلِف قٕسمٕچہِ گاڈٕ چھِ ییٚتہِ نٔوراونہٕ یِوان سرکٲرۍ کیو پرٛایویٹ فارمَن منٛز مانَسبَلَس منٛز چھُ اَکھ نیشنَل فِش فارم کٲم کَران یہِ چھُ کامیٲبی سان وٕنکیٚنَس برونٛہہ برونٛہہ پَکان اَتہِ چھِ مُختٔلِف قٕسمٕکۍ یِم زَن گاڈٕ چھِ یِہُنٛد بیول چھِ اَتہِ تَیار کَرنہٕ یِوان کِتھ پٲٹھۍ چھِ اَتہِ بریٖڈِنٛگ سَپدان تہٕ کیٛاہ چھُ صحیح طٔریٖقہٕ کار اَمہِ بیول تَیار کَرنُک اَمِچ زانکٲری چھِ دِوان تمیٖم احمد یِم زَن فارم مینیجر چھِ نیشنَل فِش فارم مانَسبَلَس منٛز ؤلِو وٕچھو یِم کیٛاہ زانکٲری چھِ اَسہِ تانۍ یَژھان واتناوٕنۍ ییٚتہِ چھِ اَکثر بریٖڈِنٛگ یۄس زَن آسان چھِ سۄ چھِ رٮ۪تہٕ کالَس اَندَر گژھان تہٕ یوٚتَتھ تام وَنٛدٕچ بریٖڈِنٛگ چھِ آسان سۄ چھِ سٲنِس دوٚیمِس سیٚکٹَرَس یُس زَن بِلکُل سرد آبَس منٛز گژھان چھِ تَتھ چھِ أسۍ وَنان ٹرٛاوُٹ ٹرٛاوُٹَس منٛز چھِ وَنٛدَس منٛز گژھان تہٕ أسۍ یِمو پنٛنِس یَتھ مانَسبَلَس کُن تہٕ مانَسبَلَس منٛز یۄس زَن بریٖڈِنٛگ چھِ گژھان سۄ چھِ گژھان رٮ۪تہٕ کٲلِس ییٚتہِ چھِ گژھان سِٹاٹ جوٗن جُلاے تہٕ آگَسٹَس منٛز چوٗنٛکہِ یِم گاڈٕ اَسہِ ییٚتہِ چھِ تِم منٛز اگر أسۍ وٕچھو نیٚبرٕ سۄ چھِ بریٖڈِنٛگ گژھان لگ بگ مارچَس کُن مگر چوٗنٛکہِ یُس زَن سون یُس زَن کٕلایمیٹ چھُ سون یُس زَن موسم چھُ سُہ چھُ نیٚبرِم نِش واریاہ ڈِفرَنٛٹ أسۍ چھِ وٕچھان ییٚتھۍ گاڈِ نیٚبرٕ مارچَس منٛز بریٖڈِنٛگ گژھان چھِ سوے چھِ اَسہِ گژھان جُلاے یا اَگستَس یا جوٗنَس منٛز چوٗنٛکہِ یہِ چھُ سورُے آسان ماحولُک اَثر تہٕ ییٚتہِ چھُ سُہ ماحول بَنان أتھۍ درمیان مطلب ییٚتہِ چھِ گرمی پھیران جُلاے تہٕ اَگستَس کُن تہٕ اِسلیے أسۍ کَرو مطلب أسۍ چھِ چوٗنٛکہِ مانَسبَلَس منٛز تہٕ مانَسبَلُک یُس زَن مقصد چھُ یَتھ چھُ ناوٕے نیشنَل فِشری فارم مانَسبَل تہٕ ییٚمیُک أسۍ چھِ أسۍ وٕچھان ناوٕ تَلٕے یُس زَن ییٚمیُک مقصد چھُ سُہ چھُ سیٖڈ تَیار کَرُن یِتھ پٲٹھۍ چھِ أسۍ وٕچھان کہِ سیٖڈ یُس زَن چھُ یہِ چھُ دٔریاوَن منٛز تہِ آسان اٮ۪ویلیبٕل مگر أسۍ چھِ وٕچھان دٔریاوَس منٛز یِم زَن وَرایٹی چھِ تَتہِ چھِ مُختٔلِف وَرایٹی آسان تہٕ اَکھ اِنسان ہیٚکہِ نہٕ آرام سان یِمَن پَرزٕنٲوِتھ کِہیٖنۍ اَتہِ چھِ آسان تِم وَرایٹی یِم زَن یِژے اوٚنٛگجہِ صُبحٲے روزان ؤری کِس ؤرِیَس یا 10 ؤرۍ یَن تہِ اگرَے یِم پالوکھ یِم روزان یِژے اَمہِ بوٚڑ ہیٚکہِ نہٕ یہِ گٔژھِتھ کِہیٖنۍ أکِس فارمَس چوٗنٛکہِ أسۍ چھِ وٕچھان پنٛنہِ کٔشیٖرِ منٛز آز کَل چھِ اَسہِ واریاہ فارمَر مطلب سون تعداد ووت جموں کَشمیٖرَس منٛز لگ بگ 1.5 لچھ ہیوٚتُن واتُن تہٕ یہِ تعداد چھُ واریاہ بَڑان تہِ مطلب بہٕ چھُس رَجِسٹرَن ہِنٛز کَتھ کَران یِم زَن رَجِسٹٲڈ فارمَر چھِ تَمہِ بغٲر چھِ باقٕے تہِ یِم زَن لۄکٕٹۍ مۄکٕٹۍ فارمَر تِم تہِ چھِ تہٕ اِسلیے چھُ سانہِ خٲطرٕ سانہِ محکم خٲطرٕ یہِ ضٔروٗری کہِ أسۍ واتناوو یِمَن کالِٹی سیٖڈ اَمہِ خٲطرٕ آیہِ مطلب ڈِپاٹمٮ۪نٛٹ طرفہٕ آیہِ مُختٔلِف اِقدام تُلنہٕ تہٕ أسۍ چھِ وٕچھان کہِ مُختٔلِف گاڈَن ہِنٛز بریٖڈِنٛگ چھےٚ یِوان آز کَرُن تاکہِ یِمَن کُملٮ۪ن واتہِ اَمہِ سۭتۍ واریاہ سہوٗلیت واتہِ یِمَن
تو یوتھ تام تعلق چھ مانسبلک تو یہ ترین گاڑن ہز مطلب بریڈنگ کر ترین یا ہم ون کہ تر قسم گاڑ لب زن مز مطلب فارمنگ کر تم پہ مطلب سیل کر تو تمن مز ون بہ کہ کس کس گاڑ ونان کامن کارپ تو یہ اکثر وچان بازرس مز تو اتھ ونان پنجاب گاڑ تو بیا قسم سلور کارپ یہ سفید رنگ آسان تو بیا گراس کارپ تو گراس کارپ چھ ام موجب ات ونان کہ یہ اکثر یہ پنہ مطلب یہ امس جسم ام کھت دگن یہ گاس کھان تو اس لیے امس ونان اکثر گراس کارپ تو یوتھ تان یمن بریڈنگ ہن سوال تو یہ بریڈنگ گسان یہ مطلب یہ سن گوڈنچ کارپ کامن کارپ امچ بریڈنگ کر مارچ اپریلس مز تو ات من زیادہ دقت یوان کہین اچھ گاڑ انان تو اکس تالابس مز تران تک گاس تران اور پتہ انان نر گاڑ اگر نر گاڑ مطلب ماد گاڑ اس نش امس ز گاڑ مطلب نر ست تران اتھے پہ وچان کہ اگر اوور آلس مز انو انو دہ گاڑ امس آسان وہ گاڑ نر ست تو مگر امس مطلب یہ زن یہ گاڑ ام سن ٹھولن مجھے یہ خصوصیت کہ گھان چپکت تو اس لیے کران کام کہ انان یہ گاس انان یہ دریاون مز گاس وچان تو یہ گاس انان یہ تراوان اس تالابس اندر اور یہ گاڑ ماد گاڑ اور یہ تراوان پنی زن ٹھول آسان سو تراوان ات آبس مز اور گھان چپکت ات آبس مطلب اس گاس ترومت اس مز ات مجھ چپکت گھان تو ام پتہ گھان کام کہ ام پتہ تر دہ گھان یا ثور دہ گھان یوتھ موسم گرم آسہ اگر زیادہ اصل مطلب گرمی اس تیل ترین دہن مز ام بچہ نیران اگر مطلب سردی ہش اس تھوڑا مارچس مز وچان من شین تہ پیوان تیل یہ ٹائم بڑان تہ یہ ہیکہ تری دہ تہ نیرت ژور دہ تہ نیرت پانچہ دہ تہ ہیکہ نیرت تو ام پتہ ام بچہ نیران تو یہ اس پان ونان لکٹ لکٹ زیل مطلب سسنہ پیتھی آسان تو ام پتہ کیا گھان کام ام پتہ تراؤن نرسری اندر تو نرسری مجھے گوڈتھی اخ پریپریشن کرنے تک چھ ونان نرسری پانڈ مینجمنٹ تک مجھے گوہ تراؤن مطلب تازہ گوہ تراؤن چونہ تراؤن تاکہ تک مز روز مطلب یہد خوراک روز ات مزن پور پا مطلب یہ زن ونان پلنگ ٹانس تو ام پتہ لکٹ لکٹ نک نک بچہ زن بڑ زیل آسان بڑ نرم و نازک آسان ات مز تراؤن ات پہ یہ برابر تتھے پہ ات پہ سون بچہ انسان سن بچہ یہ بڑ یتھے زیوان سن نرم و نازک آسان ام پہ بڑ ہس کرن اتھے پہ یمن تہ بڑ ہس پیوان ام وز اس کرن تو یہند خاطر یہ خاص یوان بناونہ مطلب اس یہ نرسری آسان خاص یوان ام پتہ روزان ات مز پندہن دہن تو ات مز گمت مطلب یم زن نیچرل فوڈ آسان یتھ ونان پلنگ ٹانس زو پلنگ ٹانس ات مز زیادہ پہن آسان ام وز تو یہ سائز گھان چینج ام بنان مطلب مطلب اس ونو ڈوڑ سینٹی میٹر زو سینٹی میٹر یمن ام وز ونان فرائی تو ام پتہ امہ نرسری مز کڑنہ تو بیس اکس پس پانڈس مز تران یتھ ونان سٹاکنگ پانڈ تو سٹاکنگ پانڈس مز بیان بڑان ات مز تیوان پریپریشن کرنا ات مز تازہ تازہ گوہ تران یا باقی کھین چینک یم زن چیز آسان یتھ مز نیچرل یم زن کیم آسان گاڑ کھان تو ام پتہ یہ سائز بنان مطلب اونگج سن ات ونان فنگرلنگ سائز یہ فنگرلنگ سائز آسان اس زن اس دیوان اکس کملس یا اس زن یہ فارمنگ کران وول بوئے آسان اس یہ گاڑ وپداوان آسان امس دیوان یہ سائز آسان بڑ مفید سائز ام سند خاطر کیا یہ زن یہ سائز آسان یہ سہل سہل مران کہین اگر اس لکٹ امس دمہو فرائی سائز دمہو یا سپان سائز دمہو اتھ پہ بروٹ دان تہن جائن تو ون چھ رکمنڈ کرنا کہین امس دان یور یہ بنت اتھ مطلب یہ سائز فنگرلنگ سائز آسان یہ زیادہ آسان مطلب موزون کہ امس بنہ ات پہ ون یہ بڑ گاڑ تو ام پتہ ہیکان یہ پتہ پنس فارمس مز کنت خوشبو کی پھہار میں سواد کی بہار میں ترقی کی تانوں میں کھلتی مسکانوں میں ہرے بھرے پودوں میں بڑے بڑے سودوں میں مدھر بھن بھناہٹ میں خوشیوں کی آہٹ میں این ایچ ایم باغبانی مشن ہماری چاہت آپ کی مسکراہٹ
ناظرین اسہِ چھِ وۄمید کہِ تۄہہِ آسَن یِم سٲری أزِکۍ سیگمنٹ پَسنٛد آمٕتۍ. أتھۍ سۭتۍ ووت سانہِ أزکہِ پروگرامُک وق تہِ اَنٛد. اِنشاء اللہ تعالیٰ کَرو آیَن تۄہہِ سۭتۍ بیٚیہِ مُلاقات. توٚتام دِیِو اِجازت. اَسلامُ علیکُم.